السلام علیکم، مےٚ چھُ ناو مصباح جان، ڈاٹر آف بشیٖر احمد شیخ۔ أسۍ چھِ روزان کۄکرناگ ناروپوٗرہ۔ بہٕ چھَس کران SHO صٲبَس، DSP صٲبَس، بیٚیہِ گرِکٮ۪ن یہِ اپیٖل کہِ اَسہِ گژھن نہٕ ژھانٛڈٕنۍ کینٛہہ۔ بہٕ درٛایَس پننہِ مرضی سۭتۍ۔ بیٚیہِ باسیو اَسہِ خطرٕ تَتہِ، اس لیے درٛاے أسۍ تَتہِ۔ لہذا کٔرِتھ چھَس بہٕ تِمَن گُزٲرِش کران، اَسہِ گژھن نہٕ تِم ژھانٛڈٕنۍ کینٛہہ۔ تَمہِ باوجوٗد تہِ آیے اَسہِ یِم کورِ مانٛگنہِ، مگر میٛانیو گرِ۔ السلام علیکم، مےٚ چھُ ناو مصباح جان، ڈاٹر آف بشیٖر احمد شیخ۔ أسۍ چھِ روزان کۄکرناگ ناروپوٗرہ۔ بہٕ چھَس کران SHO صٲبَس، DSP صٲبَس، بیٚیہِ گرِکٮ۪ن یہِ اپیٖل کہِ اَسہِ گژھن نہٕ ژھانٛڈٕنۍ کینٛہہ۔ بہٕ درٛایَس پننہِ مرضی سۭتۍ۔ بیٚیہِ باسیو اَسہِ خطرٕ تَتہِ، اس لیے درٛاے أسۍ تَتہِ۔ لہذا کٔرِتھ چھَس بہٕ تِمَن گُزٲرِش کران، اَسہِ گژھن نہٕ تِم ژھانٛڈٕنۍ کینٛہہ۔ تَمہِ باوجوٗد تہِ آیے اَسہِ یِم کورِ مانٛگنہِ، مگر میٛانیو گرِ۔ السلام علیکم، مےٚ چھُ ناو مصباح جان، ڈاٹر آف بشیٖر احمد شیخ۔ أسۍ چھِ روزان کۄکرناگ ناروپوٗرہ۔ بہٕ چھَس کران SHO صٲبَس، DSP صٲبَس، بیٚیہِ گرِکٮ۪ن یہِ اپیٖل کہِ اَسہِ گژھن نہٕ ژھانٛڈٕنۍ کینٛہہ۔ بہٕ درٛایَس پننہِ مرضی سۭتۍ۔ بیٚیہِ باسیو اَسہِ خطرٕ تَتہِ، اس لیے درٛاے أسۍ تَتہِ۔ لہذا کٔرِتھ چھَس بہٕ تِمَن گُزٲرِش کران، اَسہِ گژھن نہٕ تِم ژھانٛڈٕنۍ کینٛہہ۔ تَمہِ باوجوٗد تہِ آیے اَسہِ یِم کورِ مانٛگنہِ، مگر میٛانیو گرِ۔